از لۄکٕٹ۔ یاد پیوٚو حضرت۔ کُس کُس وَنہِ؟ پروردگار دِیِن تُہُنٛد خانہٕ تہِ آباد۔ یا اللہ۔ خدایا، خود کیٛاہ جان جلال دپان خدایا، ژٕ بوٗزنا حُکمان نذیٖر، ژےٚ نہٕ خطبہ جمع کٔرِتھ بہار امیر المؤمنین علیہ السلام۔ بلند صلوات۔ خدایا، چھا زٕ دَب دیٖزیو جہان وٲری، جہان خدایا، چھا بٲنی، تھوٚد پہن ؤنِو جہان بٲنی، جہان۔ ژےٚ سُلطٲنی شوبانی، ژےٚ۔ شوبانی ژےٚ سُلطٲنی خدایا، چھا یہِ زوالے بے زوال۔ زوالے بے خدایا، واتان چانہِ درگاہہِ درویشا، پرٛٮ۪تھ درویشا۔ لبی۔ دربارس پٮ۪ٹھ۔ دوٚپُس، خدایا، سانٮ۪ن گۄناہن کٔرۍزِ گُزار۔ آمین۔ سٲنِس نارس کٔرۍزِ گُزار۔ آمین۔ آواز بلند، صلوات۔ اللهم صل على محمد وآل محمد۔ زانٛہہ نہٕ سورُے۔ شب روز پھیرٲنی، پان سورُے زانٛہہ نہٕ سورُے۔ خزانہٕ چٲنی چھِنہٕ فٲنی۔ اللهم صل على محمد وآل۔ چھِنہٕ فٲنی خزانہٕ چٲنی۔ پروردگار سُنٛد خزانہٕ چھُ واریاہ وسیع۔ پروردگار کٔرِنۍ تُہُنٛد خانہٕ تہِ آباد۔ آمین۔ شب روز پھیرٲنی، تھوٚد پان سورٲنی، زانٛہہ نہٕ سورُے۔ خزانہٕ چٲنی چھِنہٕ فٲنی۔ عظمت پروردگار مےٚ سۭتۍ بیان کران۔ اگر شوٗبان چھُ سلطان قدرت ییٚمۍ سٕنٛز یتھ کائناتس پٮ۪ٹھ پرٛٮ۪تھ کُنہِ جایہِ چھَنہٕ پنٕنۍ شاہی تھٲومٕژ، سُہ کۄس نہٕ جاے ییٚتٮ۪ن پروردگار موجوٗد چھُ۔ سُہ أسۍ کُٹھِس منٛز بیٚہمو، سُہ أسۍ دیوار خانس منٛز بیٚہمو، سُہ أسۍ کُنہِ گۄپھِ منٛز بیٚہمو، توٚتَن تہِ چھُ پروردگار۔ پرٛٮ۪تھ کُنہِ جایہِ چھُ پروردگار سٕنٛز، ہر کُنہِ جایہِ چھِ پروردگار سٕنٛز نظر اَسہِ پٮ۪ٹھ۔ یہِ أسۍ چھِ کران، تہِ چھُ سورُے مدِ نظر کَس؟ پروردگارس۔ اگر أسۍ نیک اعمال کرو، سُہ تہِ چھُ نظرِ، اگر أسۍ بد کرو، سُہ تہِ چھُ نظرِ۔ انشاءاللہ تھاوو امید نیک چھِ، انشاءاللہ دۄہ سانٮ۪ن گۄناہن کٔرِتھ گُزار۔ آمین۔ آواز بلند، الصلوات۔ اللهم صل على محمد وآل محمد۔ یُس تہِ بادشاہ، سُہ چھُ یِمن دروازن پٮ۪ٹھ واتان۔ سُہ برونٛہہ یی یا پتہٕ یی یا، مگر یہِ دروازٕ چھُ رٹان۔ ییٚتہِ چھُ کانٛہہ بٮ۪مار آسان، أمِس ڈاکٹر ترٛاوان، سُہ تہِ یِوان یَتھ بارگاہہِ منٛز۔ دَپان چھُس، خدایا، اگر بہٕ کُنہِ طور تہِ چھِ اَتھ درگُزر۔ مگر وسیلہٕ دار کَمَن اَنان؟ 14 معصوم، یِم پننہِ نوٗرٕ پٲٹھۍ خدایَن پٲدٕ کٔرۍ۔ یِمنٕے اَنان شفیع، خدایا، بہٕ چھُسے وسالت دِوان جناب زہرا سُنٛد، بہٕ چھُسے وسالت دِوان یا مالک کربلا سُنٛد سانہِ دِوان۔ آمین۔ اگر کٲنٛسہِ حاجت آسان، سُہ دِوان ناد کٔمِس؟ باب الحوائج حضرت عباس علیہ الصلوۃ والسلام۔ باب الحوائج موسیٰ بن جعفر علیہ الصلوۃ والسلام سٕنٛز نیکی بازار۔ آمین۔ آواز بلند الصلوات۔ اللهم صل على کیُتھ عدم ژےٚ۔ شہرِ بدنے، میٲنِس اَتھس کُن ترٛٲیزیو نظر۔ شہرِ کوٚرُتھ آباد مولا کٔرِو یہِ زیارت قبوٗل۔ بیٚیہِ اکھ صلوات۔ ژےٚ کوٚڑُتھ عدم، ژےٚ ؤنِو، کوٚرُتھ آباد شہرِ بدنے، کوٚرُتھ۔ مولا کٔرِنو یہِ پَرُن قبوٗل۔ آمین۔ آوازِ بُلند اکھ صلوات۔ اللهم صل على محمد۔ پروردگار، ژےٚ کوٚرُتھ عدم، کوٚرُتھ آباد شہرِ بدن۔ آباد کوٚرُتھ یہِ شہرِ بدن۔ مگر بیٚیہِ کیٛاہ تھوٚو تٔمِس اِنسانَس؟ گۄڈٕ کٔرِو مےٚ جنابِ زہرا سیٖنہ بُلند اکھ صلوات۔ اللهم صل على محمد۔ یا تھوٚوتھس قلعۂ عناصر، تھوٚوتھس قلعہ۔ ژۄن حدنے ژےٚ بیٚیہِ ناصر پروردگار کٔرِنۍ تِمن پرٛانٮ۪ن ذٲتن علم طریٖقہٕ بہرٕ۔ آمین۔ یِم یِم مرثی پران ٲسۍ تہٕ اَسہِ مشورٕ۔ مولا کٔرِنۍ تِہُنٛد خانہٕ آباد۔ وۄنۍ کٔرِنۍ نَیَن تہِ آباد بالکل۔ بیٚیہِ یِمن پسخانن تہِ حضرت زہرا کٔرِنۍ سایہِ۔ آمین۔ آوازِ بُلند اکھ صلوات۔ اللهم صل على محمد۔ کیٛازِ تِہُنٛد رُشتہٕ ارشاد ییٚلہِ أسۍ تِہِنٛدۍ مضموٗن پَرو۔ میٛانہِ سٔروِس پٮ۪ٹھ سُہ گوٚو گۄڈٕ پروردگار صلی۔ اللهم صل على محمد وآل۔ تھوٚوتھس قلعۂ عناصر، تھوٚوتھس قلعۂ۔ بے ناصر ژۄن حدنے ژےٚ بے ناصر ژۄن۔ پروردگار کٔرِنۍ تۄہہِ یہِ پَرُن سَمُن قبوٗل۔ آمین۔ آوازِ بُلند اکھ صلوات۔ اللهم صل على محمد۔ بیٚیہِ کٔرِو تۄہہِ تہِ وَنان، تھوٚوتھس دِل دٮ۪ماغ پادشاہ عٲلی۔ اَمہِ انداز وَنان، خدا ؤلنَس رحمت للعالمین واتنس لفظن سان۔ آوازِ بُلند صلوات۔ کران در پردے آیین، کران در پردے۔ بہٕ گٔے ترٛاوُن نتہٕ یَلہٕ تُہۍ۔ کٔرِو اکھ صلوات۔ در پردے آیین کران در پردے۔ یہِ حض ؤنۍزیو سٲری دوٗربیٖن مُژرے ییٚلہِ عین دوٗرے۔ کران سیدنا پٔتِم پٔتِم مولا سٕنٛدِ ناوٕ دٮ۪و سانٮ۪ن گۄناہن کٔرِ گُزران۔ کران پردے آیین در پردے۔ دَپان ییٚلہِ یہِ سورُے کھُلاوان، سورُے حال گژھِ، ییٚلہِ عین دوٗربیٖن مُژرِ، ہاں؟ ییٚلہِ یہِ سورُے وٕچھِ، یہِ پردٕ پھٹان، أسۍ کَم اعمال چھِ، اَمہِ وِزِ کیٛاہ گژھِ؟ چھِ در پردے آیین در پردے۔ ییٚلہِ یہِ دوٗربیٖن مُژرِ، اَمہِ سۭتۍ کیٛاہ وٕچھِ یہِ سورُے گُزرِ؟ وٕچھان یہِ سورُے۔ اَتہِ ما روزِ ژھایہِ کینٛہہ۔ ییٚلہِ پگاہ محشر لگہِ، برٛونٛہہ کَنہِ آسہِ حضرت زہرا، برٛونٛہہ کَنہِ آسہِ جناب رسول خدا، یہِ سورُے کیٛاہ آسہِ، سورُے برٛونٛہہ کَنہِ حٲضِر۔ دیوال دٮ۪و سانٮ۪ن گۄناہن کَرِ گُزران۔ چھِ در پردے، در پردے۔ سورُے گُزرے وٕچھان یہِ سورُے۔ اَتہِ چھُنہٕ کانٛہہ عمل۔ بکواس امام حسین علیہ السلام کیٛازِ برٛونٛہہ کَنہِ ٲسۍ موجوٗد کربلا۔ یہِ چھِ سۄ جاے ییٚتٮ۪ن تۄہہِ اَسہِ توبہٕ قبوٗل حضرت۔ بکواس امام حسین کربلا کہِ خوٗن ووٚنمَس ؤسِتھ۔ اللہ اکبر، یُس خوٗن ڈولان اوس کربلا۔ دوٚپُس، یا اللہ قسم چھُے مظلومِ کربلا سُنٛد سانٮ۪ن گۄنہَن پٮ۪ٹھ۔ آمین۔ ؤلِو عزادارو، ؤنِو نا تُہۍ، ییٚتہِ پٮ۪ٹھ کُس بارگاہ اَنو سُوِتھ وَدو؟ شیٖش در پردٕ در پردٕ۔ سورُے گُزرے وٕچھان یہِ سورُے۔ یِم اعمال آسن، تِم آسن برونٛہہ کَنہِ۔ تِم آسن برونٛہہ کَنہِ عالمٕکِس پیغمبرس۔ وٕچھان سورُے۔ سانٮ۪ن گۄنہَن کَرِ گُزران۔ وٕچھان یہِ مولا کٔرِنو قبوٗل، عزادارو، یہِ چھُ سُہ دربار ییٚتٮ۪ن اَسہِ حضرت زہرا بِہِتھ۔ کیٛازِ یہِ چھُ بارگاہِ حضرت زہرا، بارگاہِ مظلومِ کربلا، یۄس سانٮ۪ن گۄنہَن کَرِ گُزران۔ وٕچھان یہِ۔ بٔڑۍ ذٲکِر وَنان، خداوندس رحمت سان۔ دَپان، ییٚلہِ اِنسانَس سورُے آسہِ پگاہ برونٛٹھ کَنہِ اَتھَس کٮ۪تھ، ییٚلہِ پگاہ میدانِ محشر لَگہِ، انبیاء تہٕ اولیاء آسَن برونٛٹھ کَنہِ، برونٛٹھ کَنہِ آسہِ جناب رسول خدا، برونٛٹھ کَنہِ آسہِ آنگہٕ امیر المومنین علیہ السلام، برونٛٹھ کَنہِ آسہِ حضرت زہرا سلام اللہ علیہا، سُہ کھوٗلہِ۔ وٕچھان سُہ سورُے۔ وٕچھان یہِ۔ وٕچھان یہِ سورُے۔ جناب زہرا کٔرِو یہِ پَرُن قبوٗل۔ دَپان یہِ ذٲکِر کَمہِ انداز وَنان؟ دۄہ اَکہِ ہٮ۪تھ لشکرِ کِشورِ کُشا درٛاو کِشورِ۔ تھوٚد پَہن ؤنِو بادشاہ کَرِ جہاں پناہ۔ سر سپہ سالار۔ دَپان سالارَس اوس، اَتھ لشکرِ اوس سپہ سالار جناب۔ دَپان ییٚلہِ یِم پَکان چھِ، تان کیٛاہ آو بُتھِ؟ وٕچھُکھ میدانا، ناو تَتھ علامہ، وٕچھُکھ میدانا، ناو تَتھ۔ وٕچھُکھ میدانا، ناو تَتھ علامہ، وٕچھُکھ میدانا، ناو تَتھ۔ خۄش کرے قبلۂ عالم۔ قبلۂ عالم خۄش کرے۔ برونٛہہ کنہِ ہٮ۪تھ علم تٔتھۍ جایہِ روٗد، پتہٕ اوس کوٚرمُت یہِ لشکر۔ دَپان تان کیٛاہ گوٚو؟ تان وقتِ زوال، تان سپُن واقعہٕ۔ آذان پرے بلال وۄتھِ۔ جے محمد و آل محمد، آواز بلند صلوات۔ تان سپُن وقتِ زوال واقعہٕ۔ آذان پرے بلال وۄتھِ۔ اللہ تھٲوِن یِہُنٛد سایہِ موٗجوٗد، پٔتمٮ۪ن ہُنٛد سایہِ تہِ تھٲوِن موٗجوٗد۔ یِم رسٕے بِہِتھ چھِ، یِم تہِ ہاوان اَتھ مُتعلِق۔ مولا کٔرِن یِہُنٛد خانہٕ آباد۔ پروردگار کٔرِن یِہُنٛد زیارت قبوٗل۔ پروردگار یہِ پایَس تَتھ کُن گژھِ نہٕ اَتھٕ لاگُن کِہیٖنۍ۔ وۄنۍ گوٚو توتہِ چھِ ٲسَس سۭتۍ ٲس بَراوُن۔ حضرت زہرا کٔرِن خانہٕ آباد۔ آوازِ بلند صلوات۔ تان سپُن وقتِ زوال، بلال وۄتھِ آذان پرے۔ ییٚلہِ یہِ لشکر برونٛہہ اوس پکان، یِمن کیٛاہ گوٚو؟ اکھ نہٕ اَتھِ آب کُنہِ جایہِ آب، سٲری بامبرے اصحاب سٲری۔ یِم بامبرِ سٲری، خبر اَسہِ بَنیا ترٛیش۔ کیٛازِ اَتھ وَتہِ منٛز چھُ پَکُن، یہِ لشکر اوس اضطرابَس منٛز، کُنہِ جایہِ بَنیا ترٛیش۔ تانۍ کیٛاہ گوٚو؟ دَپان یِمو ووٚن اَتھ پیٖرِ مرد یِہوٚے اوٚنُکھ رٔٹِتھ۔ یہِ اوس نٔمۍ نٔمۍ پَکان یہِ پیٖرِ مرد۔ دَپان اَکھ جوانا ووٚتھ، أمۍ اوٚن پیٖرِ۔ صلوات۔ کیٛاہ دوٚپہَس؟ دوٚپہَس، اَسہِ وَن، کُنہِ جایہِ چھا آب؟ کیٛاہ ووٚن أمۍ بُزرگ پیٖرِ مردن، کیٛاہ ووٚن أمِس جوانس؟ گۄڈٕ پَرو حضرت زہرا سٕنٛدِ ناوٕ بُلند بیٛاکھ صلوات۔ کیٛاہ دوٚپہَس؟ تھوٚد پَہن ؤنۍزیو، کُنہِ آب چھا؟ دوٚپہَس، کُنہِ۔ پٔتِم پٔتِم تہِ ہٮ۪نا بر زبان مولا سٕنٛدِ ناوٕ۔ پٔرِو بُلند اکھ صلوات۔ کُنہِ آب چھا؟ دوٚپ نا کُنہِ۔ ہُتہِ کیٛاہ چھُ چاے؟ دوٚپ نا ہُتہِ کیٛاہ چھُ؟ مولا کٔرِو حفاظت۔ کٔرِو نا مولا سٕنٛدِ ناوٕ صلوات۔ مولا کٔرِو آباد۔ کیٛاہ ووٚنہَس؟ دوٚپنَکھ، ہُتہِ کیٛاہ چھُ چاے؟ پر اَتھ منٛز وَسُن چھُ واریاہ مُشکِل۔ کیٛازِ؟ تھوٚد پَہن ؤنِو جناب زہرا سٕنٛدِ ناوٕ گۄڈٕ اکھ صلوات۔ ؤنۍزیو چھُنہٕ آسٲنی، تھوٚد پَہن۔ اما اَتہِ اِنسانن آب کھالُن چھُنہٕ۔ نہ، نہ، سٲری چھِو نہٕ وَنان۔ مولا کَرِ تُہٕنٛدِ خانہٕ آباد۔ پٔتِم پٔتِم تہِ ؤنِو، چھُنہٕ آسٲنی۔ اما اَتہِ اِنسانن آب کھالُن چھُنہٕ۔ اَتہِ آسٲنی بادشاہی دِنی چھُ اَتہِ۔ صاف گوٚو تَمہِ سۭتۍ۔ مولا کٔرِو پَرُن قبوٗل۔ اَمہِ سۭتۍ کَرِ سُہ اِنشاءاللہ دِلَس تہِ پاک۔ پٔرِو بُلند اکھ صلوات۔ اما اَتہِ تھوٚد پَہن اِنسانن آب کھالُن چھُنہٕ۔ جِنٕے چھُ اَتہِ آسان۔ دَپان، اَتہِ گوٚو شاہ فوج ہٮ۪تھ۔ فی الحالٕے دوٚپنَس، کھٲلِو آباد، وَسو صحابہ، صلوات۔ بوٗزِو، جِن چھِس مارٕنۍ۔ تھوٚد پَہَن۔ بوٗزِو نہٕ کینٛہہ، جِن چھِس مارٕنۍ۔ سُہ یورٕ وَسٲنی، جِن چھِس مارٕنۍ۔ یہِ ؤنۍزیو لایٲنی سر ژٔٹِتھ، یورٕ چھِس۔ اللہ کٔرِو قبوٗل۔ دَپان بیٚیہِ ؤنِو، حضرت زہرا کٔرِو خانہ آباد۔ سُہ یورٕ وَسٲنی، پَتہٕ پَتہٕ وَنان مولا سٕنٛدِ ناوٕ مارٲنی، جِن چھِس یورٕ چھِس لایٲنی سر ژٔٹِتھ، تورٕ چھِس۔ یورٕ وَسٲنی جِن چھِس مارٕنۍ۔ سر ژٔٹِتھ تورٕ چھِس۔ دَپان وۄنۍ ؤنِو بیٚیِس صحابَس۔ دوٚپُس، آقا، اَمی وَنہٕ تورٕ چھِنہٕ وۄنۍ۔ کیٛازِ ییٚلہِ اَکھ صحابہٕ موٚت، أمِس ژوٚٹ یِمو سر ژٔٹِتھ تورٕ چھِس لایٲنی۔ یعنی ژوٚٹ سر۔ دَپان تانۍ کیٛاہ گوٚو؟ تانۍ اوس وۄنۍ پانَے جِناب۔ مولا کٔرِو یہِ پَرُن قبوٗل۔ آواز دِ بُلند اَکھ صلوات۔ ییٚلہِ ووٚتھ آگہٕ أمیٖر، اَمہِ وِزِ کیٛاہ گوٚو؟ تورٕ کیُتھ نار کھوٚت، تورٕ کیُتھ۔ سٲری ؤنِو مولا سٕنٛدِ ناوٕ۔ تورٕ کیُتھ نار کھوٚت تورٕ۔ دود جہانے زون مُغزِ دود۔ تصور پَرُن۔ مولا کٔرِو یہِ پَرُن قبوٗل۔ کٔرِو اَکھ صلوات۔ تُہۍ چھِو ہٲل گٔمٕژ لَژَن لَژَن مرثی۔ مولا کٔرِو تُہُنٛد خانہٕ آباد۔ اَکہِ لَٹہِ تۄہہِ بار پیٚیو، تُہۍ تہِ زٲنِو مرثیَن ہٕنٛز قدر۔ کٔرِو بُلند اَکھ صلوات۔ تورٕ کیُتھ نار کھوٚت تورٕ۔ دود جہانے زون مُغزِ دود۔ مولا کٔرِن تُہنٛدٮ۪ن امواتن اصلاح دعا۔ آمین۔ یِم یِم مرثی پران، یِم ذاکرین ہٮ۪تھ، مصنفین ہٮ۪تھ، تِمن کٔرِن سارنٕے داخل جنت۔ آمین۔ آواز بلند اکھ صلوات۔ ژٹنس چھُنہٕ یِوان آے کتٮ۪ن ژٹن۔ وۄنۍ پکان چھُس بہٕ فی الحال۔ اختصار، حضرت زہرا کٔرِن تُہُنٛد خانہ آباد۔ تانۍ کیٛاہ گوٚو؟ شاد گٔے دُشمن شاد۔ دوست ٲسۍ۔ شاد گٔے دُشمن، دوست ٲسۍ ودان۔ دُشمن گٔے شاد، شاد گٔے دُشمن شاد۔ دوست ٲسۍ۔ مولا سٕنٛدِ ناوٕ بُلند اکھ صلوات۔ شاد گٔے دُشمن، شاد گٔے دُشمن شاد۔ تانۍ کیٛاہ گوٚو؟ مولا کٔرِو یہِ پَنُن قبوٗل۔ ووٚتھ یک دفعہ شاہن ہُنٛد خطبن منٛز تحت الثریٰ، افسرا تحت الثریٰ۔ کیٛاہ وُچھ؟ دَے سُنٛد سِرا، خطبن۔ وُچھ دَے سُنٛد سِرا۔ کیٛاہ ووٚنُن شہارو؟ ییٚمہِ دُنیا کھۄتہٕ بوٚڑ جِنن ہُنٛد شہر۔ کیٛاہ وُچھ؟ دَپان ییٚلہِ ووٚتھ عالمُک اِمام امیر وُچھ دَے سُنٛد سِرا۔ ییٚمہِ دُنیا کھۄتہٕ، اللہ اکبر، ییٚمہِ دُنیا کھۄتہٕ بوٚڑ جِنن ہُنٛد شہر، یعنی ییٚمہِ دُنیا کھۄتہٕ اوس بوٚڑ جِنن ہُنٛد شہر۔ کتھ منٛز؟ أتھۍ شاہس منٛز۔ دپان ٲسۍ سرن تیٖتۍ سر زن کش کران، کران شیرس دیر میٖج ہرا، لوِس کُنُے سیف اللہ ذوالفقار۔ صلوات۔ دپان مولا لوٚڑ کُنُے زوٚن۔ کتھ منٛز؟ اتھ شاہس منٛز۔ مگر کوٚرُن کیٛاہ؟ سٲری ہیٚزیو بر زبان۔ اللہ، جوے پور، اللہ۔ یو لشکرے خداے سُنٛد قہار۔ جوے پور اکبر، اللہ۔ یو لشکرے خداے سُنٛد قہار۔ خداے سُنٛد۔ جوے پور اکبر، اللہ۔ لشکرے خداے سُنٛد قہار۔ قہر پیوٚو یِمن۔ خداے سُنٛد قہار۔ تان کیٛاہ کوٚر شیرِ خدایَن؟ بہٕ وَنہٕ تۄہہِ زُو، ژیر گژھِ۔ بہٕ وَنہٕ تۄہہِ زُو۔ تان کیٛاہ گوٚو؟ تِتھۍ حملہٕ، تھوٚد پَہن ؤنِو نا، شاہ حیدرن تِتھۍ حملہٕ کٔرۍ شاہ۔ سٮ۪کھ وۄتھلے سران زانہٕ۔ سران زن اکھ دما تۄہہِ سُنٛد غضنفر، قلعے سکندر پھُٹہِ۔ دپان تان کیٛاہ گوٚو؟ جواب سوال گوٚو۔ أمِس دِژ پانہٕ سٕے سۭتۍ۔ دوٚپنَس، شیرِ خداے علیہ السلام، 9 لچھ جِن مٲرۍ مےٚ اکھ دما۔ اتھ پادشاہی جِن پننٮ۪ن مردن اوس گٔنٛزرٲوی، تِم مٲرۍ مےٚ شاہی۔ دپان تان آو یہِ جِنن ہُنٛد بادشاہ۔ أمۍ کٔر قبوٗل مُسلمٲنی، آو کٔمِس نِش؟ میٲنہِ حضرتس نِش۔ ییٚلہِ میون پنُن زعفر گوٚبُر الب خان کوٚرُن حوالہٕ دوٚپنَس، یہِ چھُ أزکہِ پٮ۪ٹھ چون غلام۔ میون اوس زُو پننِس۔ دپان، ییٚلہِ کۄچھِ روٚٹ آو أمِس پیغمبرن کُس؟ أمِس زعفر۔ أچھن چھُس نیٖر یِوان۔ ہیٚرِ پٮ۪ٹھ بۄن تام ترٛٲونس نظر۔ ییٚلہِ نظر ترٛٲونس، مگر نظر ترٛٲو نہٕ یِتھ پٲٹھۍ کینٛہہ۔ نظر ییٚلہِ ترٛٲوٕن، اَمہِ نظرِ وٕچھنہٕ یہِ وٕچھِتھ یہِ چھُ اوٚش وسان روٚتُے۔ میون اوس زُو پننِس۔ تۄہہِ مہٕ واتنٲیِو کُنہِ غمس پتہٕ، لا غمِ سۭتۍ چھُ۔ یہِ چھُ اَسہِ بوٚڑ، بوٚڑ دوا چھُ اَسہِ اِمام حُسین سٕنٛدِ ناوٕ اوٚش ترٛاوُن۔ یہِ چھُ ہر کٲنٛسہِ دٲدِس بنان شفا۔ بس میون اوس یُتُے۔ حضرت خدا کٔرِنۍ وقت قبوٗل۔ دَپان یٲنۍ حضرتن کۄچھِ روٚٹ، یہِ زعفر تٔمِس کیٛاہ پیوٚو یاد؟ وَدان پانو تہِ وَدان یاد۔ کربلا حضرت۔ کیٛاہ کیٛاہ ؤری حسین میٛانیو، یہِ بنایا کربلا حضرت۔ پتھر امام حسین۔ اَکہِ لٹہِ گژھِ نا پتھر امام حسین۔ بۄن ٲسۍتو، اَتھ بۄن ٲسۍتو۔ مگر رَسہٕ رَسہٕ ؤتھۍزیو۔ رسول خدا کیٛازِ وَنان؟ کیٛازِ وَنان؟ أمِس چھُ پَے مےٚ کیٛاہ یی حسینَس پیش۔ مےٚ کیٛاہ یی ریزِ ژٔٹِس پیش۔ وَلہٕ با میٛٲنِس سیٚکہِ یُس لَرِ لَرِ پھیرِ، اَصٕل مددگار۔ وۄدناس خدایا، ژےٚ میون وۄنۍ مظلوٗمِ کربلا۔ اگر ییٚتہِ کانٛہہ بٮ۪مار چھُ، تِمن بٮ۪مارن بخش شفا۔ سٲنِس بلوچستان پننہِ جایہِ، وَلہٕ با میٲنِس کورِ مٲلِس سٕنٛدِ مددگار۔ میٲنِس تریشہِ ہٹہِ سٕنٛدِ مددگار۔ دَپان جناب رسول خدا صلی اللہ علیہ وسلم، اَکہِ لٹہِ پیٚیہِ نا پتھر امام حسین۔ دَپان پانس نِش اوٚنُن امام حسن، امام حسین۔ بہٕ وَنے، بہٕ وَنے، مگر تُہۍ بوٗزِو کَتھ۔ دَپان ییٚلہِ دۄہ اَکہِ دروازٕ تھوٚوُن بنٛد، أکِس زانوَس پٮ۪ٹھ چھُس امام حسین، بیٚیِس زانوَس پٮ۪ٹھ چھُس امام حسن مجتبیٰ۔ کیٛاہ کوٚرُن؟ دَپان امام حسن مجتبیٰ ہَس کٔرِن دہانس پیٖر۔ امام حسینس کٔڑٕن یہِ قمیٖض۔ چانہِ قمیٖض کٔڑِتھ کور ژایہِ جناب تعالیٰ۔ بابا، ژٕ کیٛازِ کٔڑِتھ امام حسینس قمیٖض؟ اللہ اکبر۔ أمِس جایہِ جایہِ اوس یہِ دِوان۔ ژٕ کیٛازِ أمِس جایہِ جایہِ اوس دِوان؟ دوٚپنَس، کوٗر، کوٗر، ژےٚ چھُے صبر کَرُن۔ ژےٚ چھُے صبر کَرُن۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ییٚتٮ۪ن مےٚ اوسُے دِتۍ، ییٖتیٛاہ زخم دِنہٕ مظلوٗمِ کربلا۔ تَوَے ما پیوٚو یاد رسوٗلِ خۄدایَس، وَلہٕ وۄنۍ میٛٲنِس ترٛیشہِ ہَٹہِ سٕنٛدِ مددگار۔ میٲنِس حسین سٕنٛدِ مددگار۔ خدا واتنٲونو تتھ جایہِ، خدا واتنٲونو تتھ جایہِ۔ اللہ اکبر۔ یوٚتن رسول خدا ووت کفنس پارٕ پارٕ کٔرِتھ۔ دوٚپنس، اے جعفر، اے جعفر، یا لگم کوفس منٛز، یا لگم کوفچہِ لشکرِ منٛز۔ مگر بہٕ ونتو زُو، أمِس کیٛاہ گژھِ ہا؟ تھوٚد پہن نا دردِلا، أمِس روزٮ۪م نہٕ دار۔ أمِس ما روزٮ۪م نہٕ کٕہٕنۍ۔ مگر یہِ کیٛاہ گژھِ ہا؟ بہٕ ونتو زُو، یۄس یۄس وۄترِ وۄنۍ۔ یہِ ؤنۍزیو کُنُے ناچارو، لگیم لچھن منٛز، لگیم لچھن منٛز، یہِ حسین میون کُنُے ناچار۔ دپان امام حسین۔ بلاے گوٚو بلاے۔ بلایا لگا یا لچھن منٛز یہِ میون مظلوم کُنُے ناچار۔ کیٛازِ تُہۍ وٲتِو نا تَتھ جایہِ، ییٚتٮ۪ن لرِ لرِ پیوٚو رسوٗلِ خۄدا، لگیم لچھن منٛز یہِ حسین کُنُے ناچار۔ کیٛاہ لگیم لچھن منٛز؟ لگیم لچھن منٛز یہِ ترٛیش ہیوٚن کُنُے ناچار۔ لگیم لچھن ساسن منٛز یہِ بے کس ناچار۔ مگر أمِس کیٛاہ بنیم؟ أمِس کیٛاہ بنیم؟ تٔچھُن امام حسین، تٔمۍ دیُت مےٚ اَکہِ لَٹہِ پَتھر۔ بہٕ وٕچھٕ تُہۍ کِتھ پٲٹھۍ ؤنِو۔ میون جان فدا اَتھ وقتَس۔ بہٕ لَگو بَلاے۔ ہے بابا، گٔے دود وقت۔ بابا، گٔے دود وقت۔ مےٚ گژھِ ژیر۔ مےٚ گژھِ ژیر، بہٕ لَگے بَلاے۔ بابا، گٔے۔ ووٚنمَس، أمِس کیٛاہ کیٛاہ پیش یی پانو۔ لگیم لچھن منٛز کورِ مول کُنُے ناچار۔ یا لگیم لچھن منٛز کُنُے۔ یا چھُ مظلوم، أمِس نہ آسہِ نہٕ کٕہٕنۍ۔ خدا واتنٲوِو تَتھ جایہِ، یَتھ جایہِ ووت علی مرتضیٰ، یَتھ جایہِ ووت رسوٗلِ خدا، یَتھ جایہِ ووت حضرت زہرا۔ وۄتُن لگیم لچھن منٛز یہِ مسافر ناچار۔ أمِس کیٛاہ بنیٛو؟ دوٚپنَس، یُتُے بہٕ وَنہٕ تُہۍ۔ ہے یَس لاچٲری۔ ہے یہِ ؤنۍتو دِل کران دیٖن دٲری أمِس ہَرے خوفٕچ دیٖن دٲری۔ وٕچھم یہِ مظلوٗم ژۄپٲری۔ یہِ ؤنۍتو خوٗنۍ علی کرے أمِس نہٕ أکِس أکِس زمانس کرٕ بہٕ آلو، پننہِ جایہِ تھاوِ تعظیٖم۔